أسۍ روزان پہٲڑۍ چَکہٕ پٮ۪ٹھ حظ چَکہٕ پَہرو ڈِسٹِرٛک آسہِ یِوان اَسہِ بَڈگوم. اَسہِ حظ درٛاے صُبحٲے سکوٗل کوٗر 10 بَجے, سُہ حظ آیہِ کِڈنیپ کَرنہٕ. ایج آسہِ تٔمِس 13 ؤرِش. وٕنہِ حظ چھُنہٕ تُہُنٛد اَتھا پَتہ اَسہِ کِہیٖنۍ نہٕ. ناو حظ چھِ کورِ اُرجُمَن, مٲلِس چھُ ناو اِمتیاز احمد خان حظ, روزان حظ چَکہٕ پَہرو. آز حظ گٔے 10 دۄہ اَسہِ نہ حظ چھِ کورِ ہُنٛد اَتا پَتہ کِہیٖنۍ. اَسہِ حظ چھِ ایف آی آر تہِ لانچ کوٚرمُت یَتھ دوران کہِ پُلیٖس تہِ چھِ پَنٕنۍ کاروٲیی کَران, مگر تِمَن تہِ نہ حظ چھُنہٕ وٕنکٮ۪ن کانٛہہ اِطلاع. أسۍ چھِ کَران گُزٲرِش کہِ ایڈمِنِسٹریشنَس کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو سا یَتھ جلدی سے جلد کاروٲیی. یُس حظ أمِس لٔڑکی ہُنٛد مول موج چھُ, سُہ حظ چھِ سٮ۪ٹھاہ پریشان. سُہ حظ چھِ پٮ۪وان کالہٕ پَگاہ اَسہِ فاد یَتھ ہَسپَتال نیُن ییٚمہِ کِنۍ یِمَن کانٛہہ سہارا چھُ. أمِس حظ چھِ یہِ کوٗر, یۄس أمِس زِٹھ کوٗر, کہِ أمِس حظ چھِنہٕ أمِس وَرٲے کانٛہہ تہِ سہارا. أسۍ چھِ مہربٲنی کَران لوکَل یِم تہِ چھِ, أسۍ چھِ یِمَن تہِ کَران گُزٲرِش کہِ اگر تُہۍ اَسہِ یِہُنٛد اَتا پَتَے دِیِو, تٔمِس حظ دِمو أسۍ رۄپیَس 20,000 اعنام, بیٚیہِ نہٕ حظ اَنو نہٕ أسۍ تُہُنٛد ناو بٕتھِ کینٛہہ. مہربٲنی تہٕ مہربٲنی کٔرِتھ. سون کَنٹیکٹ نمبر حظ چھِ 9596065712. مہربٲنی تہٕ مہربٲنی کٔرِتھ. أسۍ چھِ اَمامَس کَران گُزٲرِش کہِ اگر حظ تۄہہِ اُہُنٛد اَتا پَتہ لَگوٕ, أسۍ نہ حظ تُہُنٛد ناو نہ حظ دِمو نہٕ أسۍ کینٛہہ, أسۍ حظ دِمو تۄہہِ رۄپیَس 20,000. سۄ گٔے مہربٲنی تہٕ مہربٲنی حظ, کیٛازِکہِ أمِس بٔچی ہُنٛد یُس حظ سُنٛد فادَر چھُ, سُہ حظ چھِ پاگل, سُہ حظ چھِ ہَسپَتال, تٔمِس حظ چھِ پٮ۪وان کالہٕ پَگاہ ڈاکٹرَس اَسہِ نیُن. أسۍ چھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ کَران گُزٲرِش کہِ اگر تہِ کٲنٛسہِ تہِ معموٗلی تہِ اِطلاع لَگہِ کہِ سُہ کٔرِن سا اَسہِ سۭتۍ رٲبطہٕ. سون کَنٹیکٹ چھُ نمبر چھُ 9596065712. مہربٲنی تہٕ مہربٲنی کٔرِتھ بیٚیہِ اَکہِ لَٹہِ تہِ کَران گُزٲرِش کہِ اَسہِ دِیِو سا اُہُنٛد اِطلاع. سۄ گٔے مہربٲنی تہٕ مہربٲنی حظ. لٔڑکی حظ چھِ ناو اُرجُمَن, سُہ حظ چھِ 13 ؤرِش, لۄکٕٹ کوٗر. وٕنیُک تام تہِ نہٕ حظ چھِنہٕ اُہُنٛد اَتا پَتہ لَگان اَسہِ کِہیٖنۍ. آز حظ چھِ برابر 10 دۄہ. أمِس حظ چھِ مول, سُہ حظ چھِ کالہٕ پَگاہ پٮ۪وان اَسہِ ڈاکٹرَس نیُن. ییٚمہِ کِنۍ اَتہِ سون یُس یہِ ییٚتہِ اَسہِ بَسکِندار چھِ چَکہِ پَہرو, اَتہِ حظ چھِ لُکھ واریاہ پریشان کہِ یُتھ حٲدثہٕ گژھُن کہِ 13 ؤرِش بٔچی کِڈنیپ کَرنہٕ آیہِ حظ. مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُس بہٕ گُزٲرِش کَران کہِ اَسہِ حظ گوٚژھ أمِس لٔڑکی ہُنٛد اَتا پَتہ حظ.